یِم گاڈٕ رَنہِ مےٚ وۄنۍ یَپٲرۍ کِنۍ، یِم گژھن کالَس پٮ۪ٹھ تیار، کالَس کھٮ۪موکھ یِم۔ وۄنۍ دوٚپ مےٚ، مےٚ چھِ وارِ منٛز، بہٕ شیرٕ یِم پانَے پٔٹھرٲوِتھ، بہٕ چھَس گاڈٕ پانہٕ تہِ پٔٹھراوان۔ ماشاء اللہ، تُہۍ وٕچھِو یِمَن ٹماٹرَن کوٗتاہ کَلَر چھِ اَصٕل آمُت، 5 دۄہَن روٗدۍ یِم ڈَبَس منٛز۔ گَرِکیو دوٚپُکھ، "آز رَن ژٕ ماز تہٕ گَنٛڈٕ، بیٚیہِ رَن ژٕ ٹماٹر تہٕ شِملہ مَرژٕوانٛگَن۔ آز رَنو یِہوٚے۔" السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ 5 دۄہَن تھٲے مےٚ یِم ٹماٹر ڈَبَس منٛز۔ پٔتمِس ویٖڈیوَس منٛز آسہِ مےٚ پنٛنہِ ویٖوَرسَن ہوومُت، ییٚلہِ مےٚ یِم ڈَبَس منٛز ٹماٹر ترٛٲے، یِم ٲسۍ واریاہ نیٖلۍ۔ 5 دۄہَن تھٲے مےٚ اَتھ منٛز، ماشاء اللہ، تُہۍ وٕچھِو یِمَن کوٗتاہ کَلَر چھِ اَصٕل آمُت۔ أسۍ چھِ وَنان، وۄنۍ گژھن ٹماٹر پاپٕنۍ کُلنٕے پٮ۪ٹھ، تیوٗت چھِ یِم وۄزٕلۍ گژھان کُلٮ۪ن پٮ۪ٹھ کہِ یِم گژھن خام خام اَنٕنۍ تُلِتھ۔ معموٗلی اگر وۄزُل ٹیوٚک آسہِ یِمَن لوٚگمُت، پَتہٕ کٔڑۍ تہٕ أنۍ تھٲے گَرِ، گَتوٗ ڈَبَس منٛز چھٔلِتھ چھٔکِتھ، پٮ۪ٹھٕ تھووُکھ کینٛہہ پَلو، یِم چھِ پَتہٕ پانَے وۄزلان۔ تُہۍ وٕچھِو، یِم کۭتیٛاہ اَصٕل چھِ گٔمٕتۍ۔ ییٚمۍ نہٕ پٔتِم ویٖڈیو وٕچھمُت آسہِ کہِ ییٚلہِ مےٚ ٹماٹر وارِ منٛز أنۍ، تَمہِ ویٖڈیوٕچ لِنک دِمو تۄہہِ بہٕ کومٮ۪نٛٹ باکسَس منٛز، تُہۍ ہیٚکِو وٕچھِتھ سُہ ویٖڈیو، یَتھ منٛز یِم ٹماٹر چھِ مےٚ وارِ منٛز أنۍمٕتۍ۔ یِم چھِ واریاہ اَصٕل گٔمٕتۍ، وۄزجار چھِ یِمَن پھیوٗرمُت۔ وۄنۍ کَڑٕ بہٕ اَمہِ منٛز ٹماٹر کِلوٗ، اوٚڑ کِلوٗ کھنٛڈ نٮ۪بر۔ یَپٲرۍ کِنۍ چھِ گَرِکیو شِملہ مَرژٕوانٛگَن تہِ أنۍمٕتۍ، پَتہٕ رَنو ٹماٹر تہٕ شِملہ مَرژٕوانٛگَن۔ فی الحال ترٛٲے مےٚ یِم باٹہِ منٛز۔ یِم تُلہٕ بہٕ وۄنۍ چھٔلِتھ اَتھ منٛز، تَمہِ پَتہٕ چھِ یِم نِکراوٕنۍ۔ أڑۍ چھِ ٹماٹر گرٛینڈرَس کَڑان، أڑۍ چھِ یِتھَے پٲٹھۍ نِکراوان۔ گرٛینڈرَس اگر أسۍ کَڑو بازرٕکۍ ٹماٹر، کیٛازِ تِمَن چھِنہٕ اَصٕل پٲٹھۍ گَس لَگان کینٛہہ، تِم چھِ دٔرۍ روزان۔ یِم گَرٕکۍ ٹماٹر چھِ آسان، یِم گژھن نہٕ گرٛینڈرَس کَڑٕنۍ کینٛہہ، یِمَن چھِ اَصٕل پٲٹھۍ گَس لَگان، یِم چھِ سافٹ آسان۔ وۄنۍ تُلو یِم وارٕ أتھۍ منٛز چھٔلِتھ، یِم ٲسۍ مےٚ اوترٕ ڈَبَس منٛز تہِ ترٛٲومٕتۍ چھٔلِتھ، وۄنۍ تُلو یِم بیٚیہِ چھٔلِتھ، پَتہٕ چھِ یِم نِکراوٕنۍ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھِ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ بیٚیہِ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ ماشاء اللہ، تُہۍ وٕچھِو پنٛنہِ وارِ ہِنٛدۍ ٹماٹر، پنٛنہِ وارِ ہِنٛدۍ شِملہ مَرژٕوانٛگَن، یِم تہِ أنۍ وۄنۍ گَرِکیو وارِ منٛز۔ تہٕ وۄنۍ نِکراوو یِم تہِ، چھَلو اَصٕل پٲٹھۍ، تھاوو نِکرٲیِتھ۔ بیٚیہِ چھِ یِم باقٕے نیٖلۍ مَرژٕوانٛگَن، کٲشِرۍ مَرژٕوانٛگَن، یِمَن دَگو ژوٚٹ۔ تہٕ شِملہ مَرژٕوانٛگَن ترٛاوو ٹماٹرَن سۭتۍ۔ یَپٲرۍ کِنۍ چھِ بیٚیہِ یِمَن نیٖلۍ ٹماٹر أنۍمٕتۍ۔ یِم تہِ تھاوو أتھۍ ڈَبَس منٛز، یِم پَپیمٕتۍ چھِ، یِم وۄزلیمٕتۍ چھِ ٹماٹر، تِم کَڑو نٮ۪بَر، اَتھ منٛز تھاوو یِم نیٖلۍ ٹماٹر۔ وۄنۍ تُلۍ مےٚ شِملہ مَرژٕوانٛگَن اَصٕل پٲٹھۍ چھٔلِتھ۔ وۄنۍ نِکرٲے مےٚ یِم، تھٲے مےٚ یِم أکِس بانَس منٛز چھٔلِتھ چھٔکِتھ سایڈَس کُن۔ وۄنۍ کیٛاہ کیٛاہ چھُ مےٚ رَنُن، تہِ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ پنٛنہِ وارِ ہِنٛز سبزی چھِ واریاہ اَصٕل آسان، خاص کر تُہۍ وٕچھِو شِملہ مَرژٕوانٛگَن کۭتیٛاہ تَکٲرۍ چھِ۔ تازٕ تازٕ سبزی چھِ وارِ منٛز اَنان تہٕ تازٕ تازٕ چھِ رَنان، اَتھ چھُ الگٕے ٹیسٹ گژھان۔ یَپٲرۍ کِنۍ تھٲے مےٚ شِملہ مَرژٕوانٛگَن تہِ نِکرٲیِتھ، بیٚیہِ تھٲے مےٚ ٹماٹر تہِ چھٔلِتھ چھٔکِتھ اَصٕل پٲٹھۍ نِکرٲیِتھ۔ ٹماٹر تہٕ شِملہ مَرژٕوانٛگَن رَنو، بیٚیہِ رَنو گَنٛڈٕ تہٕ ماز۔ فی الحال رَنہٕ بہٕ یِم سِنۍ زٕ، بیٚیہِ دَگو پَتہٕ ژوٚٹ تہِ، بیٚیہِ چھِ آلریڈی زامُت دۄد آسان آز۔ یِم سِنۍ اَکھ زٕ کَرٕ بہٕ تیار، تَمہِ پَتہٕ چھِ باقٕے کٲم تہِ۔ ماز تہٕ گَنٛڈٕ، ٹماٹر تہٕ شِملہ مَرژٕوانٛگَن رَنو۔ وۄنۍ لوگ مےٚ گۄڈٕ یَپٲرۍ کِنۍ پرٛٮ۪شَر کُکُر، اَتھ منٛز رَنہٕ بہٕ گۄڈٕ ماز۔ مازَس چھُ پٮ۪وان سِٹیٖم دیُن تہٕ اَمہِ موٗجوٗب چھُ پٮ۪وان پرٛٮ۪شَر کُکُر لاگُن۔ ماز تھوٚو مےٚ رٔنِتھ سایڈَس کُن۔ ٹماٹر ترٛٲے مےٚ تٔلنِس، یِمَن چھُ گَس دیُن اَصٕل پٲٹھۍ۔ شِملہ مَرژٕوانٛگَن تہِ چھِ مےٚ تھٲومٕتۍ تٔلِتھ۔ ٹماٹر تہٕ شِملہ مَرژٕوانٛگَن چھِ واریاہ ٹیسٹی گژھان، کیٛازِ شِملہ مَرژٕوانٛگَن چھِ اَصٕل سٕمیل آسان یِوان، مُشُک چھُ آسان یِمَن یوٗتاہ اَصٕل یِوان۔ وۄنۍ ٲسٕس بہٕ سیُنُے رَنان، نیٚبٕرۍ کِنۍ آو گاڈٕ وول تہٕ پاپَن ہیٚژ اَپٲرۍ کِنۍ گاڈٕ تہِ۔ دوٚپُن، "وَلہٕ گاڈٕ تہِ اَنہِ مےٚ۔" وۄنۍ چھِ یِم پٔٹھراوٕنۍ، گۄڈٕ تہِ شیرٕ بہٕ گۄڈٕ یہِ سیُن رٔنِتھ۔ یِم گاڈٕ تھایہِ مےٚ یَپٲرۍ کِنۍ باٹہِ منٛز، یِم چھِ زِندَے گاڈٕ۔ اَجہِ چھِ لۄکچہِ، اَجہِ چھِ بَجہِ۔ یِمَن ترٛاوو کینٛہہ آب منٛز۔ ییٖتِس ٹایمَس بہٕ سیُن مۄکلاوٕ رٔنِتھ، تیٖتِس ٹایمَس تھاوٕ بہٕ یِمَن آب منٛز، ڈَکَن تھاوَکھ پٮ۪ٹھ۔ پَتہٕ شیرٕ بہٕ یِم پٔٹھرٲیِتھ تہٕ مٔمی چھِ وارِ منٛز، وۄنۍ کَتہِ پیٛارٕ بہٕ تٔمِس؟ یہِ کامہِ کَرٕ بہٕ وۄنۍ پانَے۔ وۄنۍ چھِ یَپٲرۍ کِنۍ ٹماٹرَن تہِ گَس لَگان اَصٕل، وۄنۍ لَگَن یِمَن مِنَٹ زٕ ترٛےٚ بیٚیہِ۔ شِملہ مَرژٕوانٛگَن چھِ مےٚ تھٲومٕتۍ یَتھ پلیٹَس منٛز تٔلِتھ۔ یِمَن چھُ مےٚ نوٗن ترٛوومُت منٛز، بیٚیہِ چھِ مےٚ ترٛٲومٕژ یِمَن لیٚدٕر منٛز۔ ٹماٹرَن تہِ لوٚگ اَصٕل پٲٹھۍ گَس، وۄنۍ ترٛاوو یِم شِملہ مَرژٕوانٛگَن أتھۍ منٛز، ترٛاووکھ پٮ۪ٹھٕ بیٚیہِ مصالہٕ۔ وۄنۍ گٔے یِم اَصٕل، مصالہٕ ترٛاووکھ بیٚیہِ، کھالو گرٛٮ۪کھ پانٛژھ شےٚ، وۄنۍ شیرٕ بہٕ گۄڈٕ گاڈٕ پٔٹھرٲیِتھ۔ شِملہ مَرژٕوانٛگَن تہٕ ٹماٹر کَس کَس چھُ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ ماشاء اللہ، ماز تہِ تھوٚو مےٚ یَپٲرۍ کِنۍ رٔنِتھ۔ کیٛازِ مازَس چھِ آسان أسۍ رَسہٕ پھیُر چھِ أسۍ مازَس کھٮ۪وان، کیٛازِ اَسہِ چھُ آسان بَتَس سۭتۍ کھیوٚن۔ اگر ژۄچَن سۭتۍ آسہِ سیُن آسان کھیوٚن، تیٚلہِ آسان خۄشِک خۄشِک کَران، مگر اَسہِ کٲشرٮ۪ن گژھِ رَسہٕ پھیُر آسُن، کیٛازِ أسۍ چھِ بَتَس سۭتۍ کھٮ۪وان، بَتَس سۭتۍ گژھِ رَسہٕ پھیُر ضروٗری آسُن۔ اَتھ ترٛوو مےٚ کَمی رَس قطرٕ، ٹماٹر تہٕ شِملہ مَرژٕوانٛگَن تہِ رٔنۍ مےٚ تہٕ ماز تہِ روٚن مےٚ۔ یَپٲرۍ کِنۍ شیرٕ بہٕ گۄڈٕ یِم گاڈٕ پٔٹھرٲیِتھ، یِم چھِ زِندَے۔ اَڑٮ۪ن چھِنہٕ تَگان گاڈٕ پٔٹھراونہِ کینٛہہ، مگر بہٕ چھَس پٔٹھراوان، شُکُر اللہ تعالیٰ ہَس کُن، بہٕ چھَس سٲرٕے کٲم کَران۔ گاڈٕ پٔٹھراوٕنۍ چھِ تھوڑا مُشکِلٕے آسان، خاص کر ییٚلہِ زِنٛدٕ گاڈ چھِ اَتھَس منٛز آسان، یہِ چھِ واریاہ مُشکِل، یہِ چھِ اَتھٕ منٛز ژَلان، کھۄژان چھِ اِنسان۔ تہٕ مگر پھر بھی چھَس کوٗشِش کران بہٕ پٔٹھراونٕچ۔ یہِ گژھِ یِنۍ وارٕ پٔٹھراونہٕ، اَتھ چھُ پٮ۪وان یہِ پٮ۪ٹھٕ یہِ تِلہٕ ہیوٗ اَصٕل پٲٹھۍ زٕلُن۔ تَمہِ پَتہٕ وٕچھِو گاڈَن کوٗتاہ ٹیسٹ چھِ گژھان۔ أڑۍ چھِ اورَے اَنان بازرٕ منٛزٕے گاڈٕ پٔٹھرٲوِتھ، مگر أسۍ چھِنہٕ اَنان اورٕ پٔٹھرٲوِتھ کینٛہہ، بہٕ چھَس گَرے پٔٹھراوان صاف تہٕ پاک پٲٹھۍ۔ وۄنۍ مۄکلایہِ مےٚ گاڈٕ تہِ پٔٹھرٲوِتھ۔ یِم چھَجہِ چھَکہِ مےٚ اَصٕل پٲٹھۍ، تھایہِ مےٚ یَتھ چھانہِ منٛز، یِمَن ترٛوو مےٚ نوٗن تہٕ لیٚدٕر، تھاوَکھ یِم میرِنیٹ کٔرِتھ کم سے کم 1 ٹُو 2 گھنٹہٕ۔ تَمہِ پَتہٕ چھِ یِم فرٛاے کَرنہِ۔ نوٗن تہٕ لیٚدٕر گژھِ ضروٗری تھاوُن، پَتہٕ گژھِ یِمَن میرِنیٹ کٔرِتھ تھاوُن، یِمَن چھُ پَتہٕ آب نیران۔ وۄنۍ مۄکلایہِ مےٚ یَپٲرۍ کِنۍ گاڈٕ تہِ تٔلِتھ، تھایہِ مےٚ یَتھ بانَس منٛز، وۄنۍ چھِ یِم رَننہِ۔ یَپٲرۍ کِنۍ دِمو گۄڈٕ سبزی، اَتھ ترٛاوو مُجہِ سۭتۍ، پننہِ وارِ ہٕنٛز مُج، بیٚیہِ چھِ پننہِ وارِ منٛز مۄنٛجہِ ہاکھ، بیٚیہِ ترٛاوَس ٹماٹر اَکھ زٕ سۭتۍ۔ فی الحال دِمو گۄڈٕ یَتھ سبزی سٲرسٕے لیٚدرِ بۄہ، تَمہِ پَتہٕ چھِ یہِ فرٛاے کَرٕنۍ، تَمہِ پَتہٕ چھِ یہِ رَنٕنۍ۔ نُنہٕ بۄہ چھُ پٮ۪وان اَتھ دیُن، نُنہٕ بۄہ دیُت سا لیٚدرِ بۄہ دِتھ، بہٕ چھَس اَتھ لیٚدرِ بۄہ دِوان، بہٕ چھَس کَمٕے معموٗلی نوٗن ترٛاوان، زیادٕ نہٕ کینٛہہ۔ ماشاء اللہ، تُہۍ وٕچھِو، گاڈٕ تہِ تَجہِ مےٚ اَصٕل پٲٹھۍ، سبزی کٔر مےٚ فرٛاے تہِ، تَتھ سُہ کٔر مےٚ بویِل تہِ گۄڈٕ۔ وۄنۍ ترٛوو مےٚ اَتھ سورُے کینٛہہ پٮ۪ٹھ، ٹماٹر تہِ ترٛٲے مےٚ اَتھ پٮ۪ٹھ۔ وۄنۍ ترٛوو مےٚ اَتھ، وۄنۍ گٔے اَتھ 5-6 مِنَٹ، یوٚتام یہِ سبزی کَم گژھِ، توٚتام چھِ یِمَن گرٛٮ۪کہٕ دِنۍ، بیٚیہِ یوٚتام یہِ مُج اَصٕل پٲٹھۍ سٮ۪نَن، سافٹ بَنَن۔ توٚتامَتھ چھِ یِم تھاوٕنۍ ہیٖٹرَس پٮ۪ٹھ یا گیسَس پٮ۪ٹھ یا دانَس پٮ۪ٹھ رٔنۍتو، کُنہِ تہِ پٮ۪ٹھ رٔنۍتو، مگر گاڈٕ گژھِ ٹیسٹ اَصٕل آسُن۔ وۄنۍ تھاوو اَتھ ڈَکَن بیٚیہِ پٮ۪ٹھ، یوٚتام اَتھ یہِ رَس تہِ کَم گژھِ، مُج تہِ سٮ۪نَن اَصٕل پٲٹھۍ۔ پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ گاڈٕ کۭژاہ اَصٕل آسَن گٔمژٕ۔ مےٚ چھِ پانَس تہِ گاڈٕ واریاہ زیادٕ پَسنٛد۔ أسۍ چھِ کھٮ۪وان رٮ۪تَس منٛز اَکہِ لَٹہِ دۄیہِ لَٹہِ چھِ أسۍ گاڈٕ کھٮ۪وان۔ ماشاء اللہ، تُہۍ وٕچھِو گاڈٕ کۭژاہ اَصٕل گٔے۔ مےٚ کَجہِ یَتھ پلیٹَس منٛز یِم۔ أزیُک ویٖڈیو اگر میٛانہِ ویٖوَرسَن اَصٕل باسہِ، تِم کَرَن چَنَل سَبسکرایب۔